سالم فنا۔ فلسطینُک ظُلم سالم فنا۔ پروردگارا، یِمن نہٕ اولاد، شفیع چھِ حضرت عباس سٕنٛدِ بازوٗرِ مُبارک، یِم فراتس پٮ۪ٹھ ٲسۍ لرِ لرِ پھیران، سکینہ نہِ امارٕ ٲسۍ سیٚکہِ تل وسان۔ پروردگارا، یتھ سالس منٛز کرُکھ اولاد صالح عطا۔ نہ پرٛٮ۪تھ جوانا، پرٛٮ۪تھ دولدارا کڑِ اتھٕ دۄنوَے نٮ۪بر۔ تھوٚد تُلِو اتھٕ۔ وٕنکٮ۪ن چھُ شامس منٛز تہِ ظُلم چلان۔ خدایا، شفیع چھے تھٔچمٕژ زینب، شفیع چھے لوٗسمٕژ زینب، شفیع چھے مٲج وانٕکۍ بُخارن سوسنٲومٕژ زینب۔ پروردگارا، شامُک ظُلم سالم فنا، شامُک ظُلم سالم فنا۔ امریکہ کرُن نیست نابود، اسرائیل کرُن نیست نابود۔ پروردگارا، اگر مجلس منٛز کانٛہہ بٮ۪مار، شفیع انہِ وۄنۍ امام حسین سُنٛد مسافر کوٗر، سۄ اکھ مسافر کوٗر، بٮ۪مار کوٗر، یۄس تتھ مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ ٲس، یُس اورٕ یِوان، تٔمِس ونان، "ژٕ ما آکھ کربلا پٮ۪ٹھٕ؟ میٲنِس بابہٕ سٕنٛز ما چھے کینٛہہ خبر؟" یۄس جان درٛاو تتھ وتہِ پٮ۪ٹھ۔ پروردگارا، خدایا، ییٚتہِ یُس مریض مومن بٮ۪مارا، پروردگارا، کرُس امام حسین دوا خانُک دوا۔ کٔمۍ شیرِ خدایَن وُچھ جناب زہراہس پہلوی مبارکس زخم۔ یہِ چھُ سُہ مولا، ییٚمۍ خیبرُک دروازٕ اَکے اوٚنٛگُج مبارک سۭتۍ کوٚڑ نٮ۪بر۔ ییٚلہِ جناب زہراہس زخم وُچھ نا، زانٛہہ چھُنہٕ مولاہن ووٚنمُت، زانٛہہ چھُنہٕ مولاہن ووٚنمُت۔ دپان یُتھُے زخم وُچھنس نا، اے جوانو، دپان شیرِ خدا بیوٗٹھ پتھر۔ شیرِ خدا بیوٗٹھ پتھر۔ چھُ زار زار ودان، کُس شیرِ خدا؟ کُس شیرِ خدا؟ آے، تِمن زخمن ما دگ چھے آبسار۔ سنگے یس شان۔ ییٚتہِ چھا مُریٖد اکھ کانٛہہ؟ ییٚتہِ چھا مُشکِل وول حاجت مند اکھ کانٛہہ؟ کورِ مول قرض دار کانٛہہ؟ حرکت کرِ پننہِ جایہِ، شیرِ خدایس رٔٹِتھ تھل۔ سنگے یس شان۔ مےٚ دِیِو بِسمِ وننہٕ، أکِس گژھِ فخر۔ تۄہہِ باسِو سٲری شیرِ خۄدا سٕنٛدۍ سٲری فخر مےٚ دِیِو۔ یہِ مِصرٕ دِیِو یہِ نہ، مےٚ چھُ اَمہِ پتہٕ یہِ مِصرٕ وَنُن۔ اُمید چھُم، اُمید چھُ یُس یُس حاجت مند، یُس یُس کورِ مول آسہِ آمُت مُشکِل وول، مُشکِل ہٮ۪تھ شیرِ خۄدایَس۔ مےٚ دِژ یہِ مِصرٕ وَننہٕ، مگر دعوت دِمہٕ بہٕ یِمن مُشکِل والٮ۪ن، یُس یُس بٮ۪مار آسہِ، یُس نہ مےٚ چھُنہٕ وقت، یُس یُس بٮ۪مار آسہِ، اِستاد روزِ، أمۍ سٕنٛدِ شیرِ خۄداے سٕنٛز چھتری، شیرِ خۄداے، یا مِصرٕ ؤنِو، بہٕ وَنہٕ یہِ دوٚیِم مِصرٕ، شیرِ خۄداے سٕنٛدِ غریٖب بانٛگ۔ یہِ نہ کانٛہہ فخر تھایہِ، یُس شافیع دۄہس۔ کتٮ۪ن چھِ بِہِتھ؟ کتٮ۪ن چھِ مُریٖد شیرِ خۄداے سۭتۍ بِہِتھ؟ آ شیرِ خۄداے سٕنٛدِ بادشاہ پانہٕ، یُس شافیع دۄہس۔ صبر کٔرِو، کُس ژھان گوٚو مرگن شیرِ خۄدایس۔ ییٚتہِ چھِ آمٕتۍ مُریٖد جناب زہرا سٕنٛدۍ۔ مِصرٕ بوٗزوا کورِ مالیو؟ کیٛاہ کوٚرُکھ جناب زہرا سٕنٛدِ تتھ دربارس منٛز گٔیہِ؟ مےٚ دِیِوا مِصرٕ وننہٕ، مےٚ دِیِوا مِصرٕ وننہٕ، مرگو باون کُنہِ سٕنٛزِ مِصرٕ۔ تیُتھ تپج لایس۔ یُس یُس بٮ۪مار گژھِ، یُس یُس مُریٖد چھُ آمُت، حضرت زہرا سُنٛد اِستاد روزِ، اِستاد روزِ، گژھو تتھ دربارس منٛز سٲنۍ جناب زہراہس۔ تیُتھ تپج لایس۔ کانٛہہ کورِ مول روزا بِہِتھ؟ اَمہِ پتہٕ یُس بہٕ مِصرٕ وَنہٕ، بِہِتھ روزا کانٛہہ کورِ مول؟ دعویٰ چھُ حضرت زہرا سۭتۍ۔ ییٚلہِ کانٛہہ مِصرٕ پھِرِ بہٕ وَنہٕ پانَے۔ جناب زہرا کیٛاہ ووٚن پنٛنِس بابَس؟ میٛانہِ بابو، بادشاہ ٲسِتھ مُسافِر گٔیَس مالیو۔ ہے، بابُش مےٚ کیٛاہ مدد کر چھےٚ مایکَس منٛز۔ سر بہِ پہلو ہاوے دِلہٕ۔ کوٗر۔ بہٕ فرمیوٕ، بابا صٲب، وۄنۍ چھُ تۄہہِ وَدُن، یِمن دۄن گژھِ دِل صاف۔ سُہ ووٚن مےٚ یِمن جوانن پنُن، میون گرٕ بار تۄہے فدا۔ یہِ چھُ جناب زہرا ودان، رنگہٕ رنگہٕ ودان، مگر بیٛاکھ کوٗر پیوٚو ودان، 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 میانہِ ماجہِ۔ خانہٕ ماجرس آن مان گوٚو بابو۔ بادشاہ ٲسِتھ مُسافِر گٔیَس کوٗر۔ یہِ چھا عطا وول جوانا کانٛہہ؟ ہے، یہِ چھا حق عطا والٮ۪ن جوانن؟ یہِ چھُ تٔمِس بیٚنہِ ہُنٛد گاو، تٔمِس بیٚنہِ ہُنٛد وَدُن۔ أمِس اوس نہٕ کٕہٕنۍ سِنہٕ، کانٛہہ جوان اوسُس لَتھ ترٛٲومٕژ۔ بہٕ کَس کَرٕ ہاس؟ کس پنٕنۍ گاڑِ منٛز کوٗر نیٚچوٗ؟ ہے، کیٛاہ وَنان؟ بہٕ کَس کَرٕ ہاس؟ تُہۍ کٔرِوا برداشت چلاوو یہِ مِصرٕ؟ اوسُم اکبر شاہ۔ نماز، نماز، نماز۔ آہستہ آہستہ ییٚتہِ کٔرِو آہستہٕ، وُنہِ چھِ 10 مِنٹ اذانٕکۍ، ییٖتِس کالس کٔرِو تُہۍ۔